شوہر سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ اکھ زنانہٕ گرِ نٮ۪بر نیٖرِتھ کِہیٖنۍ تہِ نہٕ۔ ولی خاندار چھُنہٕ أمِس پننِس مٲلِس ماجہِ دِوان سمکھنہٕ کِہیٖنۍ، مٲلِس نِش چھُس نہٕ دِوان گژھنہٕ کِہیٖنۍ، باین نِش چھُس نہٕ دِوان گژھنہٕ کِہیٖنۍ۔ یہِ کیٛاہ کرِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو، بے شک أکِس زنانہِ خٲطرٕ چھُ یہِ واجب کہِ أمِس چھِ پننِس خاندار سٕنٛز اطاعت کرٕنۍ۔ یہِ ہیٚکہِ نہٕ شوہر سٕنٛدِ اجازتہٕ ورٲے گرِ نیٖرِتھ۔ مگر دھیان چھُ تھاوُن، اگر أمِس شوہر کانٛہہ شرعی عذر ونان چھُ کہِ اگر ژٕ گرِ نیرکھ، یہِ چھُ اتھ شرعی عذر، تیٚلہِ چھُنہٕ أمِس کُنہِ تہِ حالتس منٛز گرِ نیرنس اجازت کینٛہہ۔ ولی اگر شوہر کُنہِ شرعی عذرٕ روٚستُے یِتھے کٔنۍ أمِس ونان چھُ، "ژےٚ نسا دِمے نہٕ بہٕ گرِکٮ۪ن نِش گژھنہٕ کِہیٖنۍ تہِ نہٕ"، یعنی یہِ چھُ اکھ پنٕنۍ جہالت ہاوان أمِس خاندارنہِ برونٛہہ کنہِ، پنُن طاقت ہاوان أمِس خاندارنہِ برونٛہہ کنہِ کہِ بہٕ نسا دِمے نہٕ ژےٚ پننِس مٲلِس ماجہِ سمکھنہٕ۔ ولی یتھ حالتس منٛز کہِ اگر أمِس پنُن مول یا پنٕنۍ موج مریض آسہِ، یِمن نِش واتُن ضروٗری چھُ، قطع رحم گژھِ نہٕ گژھُن کِہیٖنۍ تہِ نہٕ۔ اتھ حالتس منٛز چھُ ونان کہِ ژٕ ہسا ہٮ۪ککھ اتنسن شوہر سُنٛد حُکم سایڈس تھٲوِتھ تہٕ ژٕ ہٮ۪ککھ یِمن نِش وٲتِتھ، اگر یِم علیٖل بٮ۪مار آسن۔ وۄنۍ چھِ بعضی اوقات وٕچھان، سانہِ بیٚنہِ چھِ ماسہِ ہُنٛد لول یِوان، یہِ چھےٚ خاندار سٕنٛدِ اجازتہٕ ورٲے وۄتھان تہٕ نیران۔ دَپان، "مےٚ نہ حظ اوس نہٕ خاندار دِوان گژھنَے تہٕ بہٕ گٔیَس پانے"، یُس زن اصلاً جٲیز چھُنہٕ۔